اللهم صل على محمد وعلى آل محمد وبارك وسلم۔ حمد ثنا تہٕ درود سلام کہِ اختتام پتہٕ سورۃ الرعد، آیت نمبر 38۔ اللہ تعالیٰ فرماوان، "ولقد ارسلنا رسلا من قبلك"۔ بلا شبہ، یقیناً یِم تہِ پیغمبر، یا ونو أسۍ واریاہ پیغمبر، یِم أسۍ تۄہہِ برونٛٹھ سوٗزۍ، یعنی رسول رحمتن برونٛٹھ برونٛٹھ صلی اللہ علیہ وسلم۔ ولقد، یقیناً، ارسلنا، سوٗزۍ اَسہِ، رسولاً، پیغمبر، من قبلک، تۄہہِ برونٛٹھ۔ وجعلنا لهم ازواجا وذرية، اور تِم بنٲے أسۍ صاحب عیال۔ ازواجا وذرية، تِم بنے با نکاح، تِمو کٔرۍ نکاح، تِم بنے عیال وٲلۍ، اہل وٲلۍ۔ وذرية، عیال کوٚر عطا، گھر واجِنۍ دِژکھ۔ وما كان لرسول أن يأتي بآية إلا بإذن الله۔ کٲنٛسہِ پیغمبرس خٲطرٕ چھُنہٕ یہِ مُمکِن سُہ انہِ پننہِ وجوٗدٕ سۭتۍ کانٛہہ معجزٕ، بلکہِ یہِ کینٛژھا تِہنٛدِ ذٔریعہٕ معجزات چھُ رونما سپدان۔ رۄب فرماوان، "إلا بإذن الله"، اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ۔ بیان کران، "لكل أجل كتاب"۔ پرٛٮ۪تھ وقتہٕ خٲطرٕ چھُ اکھ کِتاب مقرر۔ یہِ چھِ سورہ رعد۔ امہِ آیہ کریٖمُک گۄڈٕنیُک حصہٕ چھُ میون مطلوب تہٕ مقصوٗد، یتھ اندر اللہ تعالیٰ چھُ کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ حض تۄہہِ برونٛٹھ پیغمبر سوٗزۍ، تِم بنے با نکاح اور تِم بنے صاحب عیال، صاحب اولاد۔ لہذا یُس یہِ نکاح چھُ، یہِ چھُ سارنٕے پیغمبرن ہُنٛد مشترک سُنت۔ امہِ نکاحٕچ اہمیت، امیُک غرض و غایت، امیُک مقاصد، یہِ کوٚر مےٚ مختصراً پتھ کُن بیان، مگر آز دِمہٕ بہٕ بیٚیہِ ییٚمہِ اندازٕ اشارٕ۔ حضرت عمر رضی اللہ عنہ، تِم کرن بیان أکِس صاحبس، فرموس، نکاح کرنس ہیٚکہِ اکوے زٕ چیٖز رُکٲیِتھ انسانس، یا آسہِ معذور، بیمار، یا آسہِ کانٛہہ واقعی عذر، قابل قبول عذر، یا آسہِ بدکٲری ہُنٛد دِلداد۔ یِمے زٕ چیٖز ہیٚکن أکِس انسانس نکاح نِش رُکٲیِتھ۔ عبداللہ ابن مسعود رضی اللہ عنہ، المغنی لابن قدامہ، امہِ حوالہٕ کرن بیان، تِمو فرمو، اگر میانہِ عمرِ 10 دۄہ روزن، اگر مےٚ وۄنۍ وننہٕ یی چانہِ عمرِ چھِ 10 دۄہ، ژےٚ چھُ دُنیاہس اندر 10 دۄہن زندٕ روزُن، پتہٕ آسہِ مےٚ نکاحُک طاقت۔ یہِ چھِ مثال سمجھاوان، نتہٕ ٲسۍ تِم با نکاح۔ دپان اگر نکاح ورٲے آسہٕ، پتہٕ آسہِ مےٚ 10 دۄہ وٲنٛس، وننہٕ یِیَم 10 دۄہ چھے وٲنٛس، نکاح چھُنہٕ وۄنۍ، مگر بہٕ کرٕ توتہِ نکاح۔ حالانکہ یہِ چھُ پتہ 10 دۄہہِ چھُ مرُن، 10 دۄہہِ چھُ، تِکیازِ بہٕ چھُس نہٕ پسند کران انہور کرٕ بہٕ ملاقات رب العالمینس سۭتۍ۔ یہِ چھِ نکاحٕچ اہمیت ترِ تۄہہِ فکرِ۔ امام احمد ابن حنبل رحمہ اللہ، تِم کرن بیان، کنوارہ پنس چھنہٕ اسلامس منٛز کٕہٕنۍ تہِ جاے۔ انہور روزُن، نکاح ورٲے روزُن چھنہٕ اسلامس منٛز کٕہٕنۍ تہِ جاے یُس تۄہہِ نکاح کرنس رُکاوِ یا دپوٕ مہ کر نکاح، مشور دِیِو۔ ہے، مہ کر پانس رزٕ گنٛڈ، نکاح مہ کر۔ سُہ چھُنہٕ تۄہہِ اسلامٕچ دِوان دعوت، یہِ چھِ اسلام نٮ۪بر دعوت۔ یہِ چھُ امام احمد ابن حنبل کران بیان۔ گوٚو، امہِ سۭتۍ ترِ اَسہِ فکرِ نکاحٕچ اہمیت کیٛاہ چھِ، نکاحُک مقاصد، نکاحٕکۍ غرض و غایت، نکاحُک اہم ترین مقصد چھُ یہِ دُنیٲوی کائنات انسانو سۭتۍ آباد کرُن، انسٲنی تسلسل قٲیِم تہٕ دٲیِم تھاوُن۔ نکاحُک اہم ترین مقصد چھُ حیادار معاشرٕ بناوُن، پاک باز معاشرٕ بناوُن۔ بیان کوٚر رسول کریمن صلی اللہ علیہ وسلم۔ یہِ کرِ تطہیٖرِ قلب عطا، یہِ کرِ چشمن صٲفی عطا۔ گوٚو پاک باز معاشرٕ تشکیل دِنُک اہم ترین ذریعہ چھُ نکاح، اہم ترین وسیلہٕ چھُ نکاح۔ لہذا انسان چھُ، ییٚلہِ تہِ أمِس کانٛہہ خوشی ہُنٛد مقام چھُ آسان، یہِ چھُ شادمان آسان، یہِ چھُ مسرتس اندر آسان۔ اور تِمن مسرت کٮ۪ن ذرایعن اندر چھُ اکھ اہم ترین ذریعہ نکاح۔ یہِ چھُ خوشی آسان، اہم ترین ذریعہ چھُ نکاح، اتھ مسرتس اضافہٕ۔ مگر اکھ اہم نقطہٕ یُس مےٚ آز بیان کرُن چھُ، کہ اگر امہِ نکاحٕچ ییٖژاہ اہمیت چھِ کہ پیغمبرن اندر ٲسۍ پیغمبر صاحب نکاح، صاحب عیال، صاحب اولاد، تہٕ رسول اللہ صلی اللہ علیہ وسلم تہِ صاحب نکاح اور صاحب اولاد۔ اہمیت، غرض و غایت، مقاصد، یہِ بوٗزوٕ تۄہہِ۔ مگر کیٛاہ وجہ چھُ کہ سٲنِس معاشرس اندر چھُ دۄنوٕنی جنسن اندر، چاہے کوٗر چھِ یا لڑکہٕ، اکثریت واریاہ سۄ کہ یِم خاندرٕچ وٲنٛسہِ وٲتمٕتۍ مگر نکاح چھُنہٕ، یا وٲنٛس تہِ تھدے۔ یُس تُہۍ فگر، یُس تُہۍ رپورٹ بوزان چھِو اخبارو ذریعہ، میڈیہٕکۍ ذریعہ، تۄہہِ تام شیٚش واتان، مگر امِکۍ اسباب کیٛاہ چھِ؟ اور ییٚلہِ وۄنۍ نکاح گژھان تہٕ طلاقُک گراف تہِ کیٛازِ بڑیومُت؟ یِم زٕ چھِ اہم ترین وجہ سٲنِس معاشرس۔ نمبر 1، نکاح کرنے مگر وٲنٛس تھدے، وجوہات۔ نکاح گوٚو مگر طلاقن ہُنٛد گراف بڑیو، وجوہات۔ یعنی سٲنۍ نکاح کیٛازِ چھِ کمزور؟ سانہِ شادی کیٛازِ چھِ کمزور؟ خلع تہٕ نکاحٕچ یا طلاقٕچ نوبت کیٛازِ چھِ اضافہٕ؟ اور آز یُس اَسہِ مسلم، جریدے مسلم چھُ ووتمُت جمعیت پٮ۪ٹھ، اتھ چھُ یہِ تہِ اکھ مضموٗن، طلاق کا بڑھتا تشویشناک گراف۔ لہذا نمازِ پتہٕ گژھِ یہِ حٲصِل کرُن۔ اتھ چھُ 10 رۄپیہِ أزکِس اتھ، یہِ ہسا یہِ، شُمارس قۭمتھ حظ۔ یِم چھِ زٕ وجہ۔ نکاح برونٛٹھ نکاحٕچ وٲنٛس تھدے مگر نکاح چھُنہٕ۔ اسباب چھِ ژھانڈٕنۍ تۄہہِ تہِ مےٚ، کیٛازِ سانہِ معاشرُک مسلہٕ۔ اور نکاح گوٚو مگر نکاح چھُ کمزور، نکاحُک مقصد چھُنہٕ حٲصِل، سکوٗنِ قلب چھُنہٕ حٲصِل۔ یِم چھِ زٕ اہم تریٖن تِم نوسُر یِم اَسہِ معلوٗم چھِ کرٕنۍ یِم اسباب اور یِمن ہُنٛد حل چھُ کرُن تلاش۔ یہِ چھِ ذمہٕ دٲری اَسہِ سارنٕے، خصوٗصاً علماہن، مقررینن، داعین، مبلغن، مسلمان صحافین، مسلمان دانشورن، مسلمان سکالرن، مسلمان ذی شعورن، باحِس تہٕ باہوش نوجوانن، بزرگن، سارنٕے مرد و زنن پٮ۪ٹھ اَسہِ یہِ لٲزم، أسۍ ژھانڈو امیُک حل تہٕ اَمِکۍ اسباب۔ ییٚلہِ أسۍ وٕچھان چھِ گۄڈٕنیُک سبب، ییٚلہِ أسۍ نکاح کرنُک تلقیٖن کوٚر اسلامن، ییٚلہِ ژٕ نیرکھ اتھ مٲدانس منٛز، چاہے لڑکہٕ وول نیرِ یا کورِ مول نیرِ، دۄنوٕنی چھُ خطاب کران اسلام۔ مردس ووٚنُن، دوٚپُن، الدنيا كلها متاع وخير متاعها المرأة الصالحة۔ فرمووُکھ، دُنیا چھُ بہتر، دُنیا چھُ بہتر کمہِ لحاظ؟ عمل کماونہٕ لحاظ۔ نتہٕ چھُ دُنیا کھیل تماشہٕ۔ مگر امہِ دُنیا منٛز چھے بہتریٖن اگر نیک گرٕ واجِنۍ دِیی رب العالمین۔ نیک گرٕ واجِنۍ۔ توے آو وننہٕ، ییٚلہِ ژٕ نکاح کرنہِ نیرکھ، مختلف چیٖز چھِ ژھانڈن وٲلۍ ژھانڈان، مگر میانیو، تُہۍ ژھٲنٛڈزیو لدينها، دیٖن۔ یہِ دیٖندار صالح گرٕ واجٮ۪نۍ چھے بہتریٖن دُنیا، سورُے دُنیا میلیو۔ یہِ مےٚ اِشارٕ کوٚر پتھ کُن، یہِ گوٚو مردس ونُن، ییٚلہِ ژٕ کوٗر ژھانڈنہِ نیرکھ، لڑکی ژھانڈنہِ نیرکھ، یۄس ژےٚ پننِس نکاحس منٛز چھے، یعنی مول نیری، پِتٕر نیری، مام نیری، پۄپھٕ نیری، پانہٕ نیرکھ، دوس ژھانڈِ، مگر ژھٲنٛڈزِ لدينها۔ اتھ آسہِ پایدٲری انشاءاللہ۔ مگر کورِ مٲلِس آو وننہٕ، إذا جاءكم من ترضون دينه وخلقه۔ اے کورِ مالیو، اے کٲنٛسہِ ہٕنٛزِ ہمشیرٕ سٕنٛدۍ بایو، بازٕ چھے، بیٚنزٕ چھے، ہمشیرٕ چھے، کوٗر چھے، ییٚمۍ سُنٛد ژٕ سرپرست ولی چھُکھ، نگران چھُکھ، ذمہٕ دار چھُکھ۔ تعلیٖم چھُے دِوان رسول اللہ صلی اللہ علیہ وسلم، ترمذی حدیث مبارک، 1075 حدیث نمبر، ابو حاتم المزنی کرن روایت، بیان چھُ کران رسول اللہ صلی اللہ علیہ وسلم، فرماوان، إذا جاءكم من ترضون دينه وخلقه۔ اگر ژےٚ پیغام ووتُے، بیٚنزٕ چھے، باوزٕ چھے، کوٗر چھے، ہمشیر چھے، أمِس متعلق ووت پیغام۔ مگر ییٚمۍ پیغام دیُتُے، أمۍ سُنٛد دیٖندٲری چھے معلوم، یہِ چھُے بااخلاق لڑکہٕ، یہِ چھُے دیٖندار لڑکہٕ، فانكحوه، یِمن کٔرزِ نکاح، یہِ نکاح پیغام کر قبوٗل۔ اگر دیٖندار لڑکن، اگر بااخلاق باکردار لڑکو سُنٛد پیغام ووت، یہِ کٔرزِ قبوٗل۔ قبوٗل کرنُک تلقیٖن چھُے کران، تٲکیٖد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ تھٲیزیو یاد، یورٕ تہِ ییٚلہِ وٕچھکھ لدينها، یورٕ تہِ ییٚلہِ وٕچھکھ دیٖن تہٕ اخلاق وٕچھزِ۔ فرماوان رسول اللہ، اگر نَے دیٖنس ترجیح دِژٕتھ، اگر نَے اخلاقس ترجیح دِژٕتھ، اگر نَے کردارس ترجیح دِژٕتھ، ژےٚ وٕچھُتھ رنگ برنگی ٹیٖن، ژےٚ وٕچھُتھ بدل بدل گٲڑۍ، ژےٚ وٕچھُتھ الگ مزاج، ژےٚ وٕچھُتھ یِہُنٛد ٹھاٹھ باٹھ، ژےٚ وٕچھُتھ یِہُنٛد جاہ و حشمت، مگر دیٖن تہٕ کردار وٕچھُتھ نہٕ۔ بیان کران، إلا تفعلوه تكن فتنة في الأرض وفساد۔ اگر ٹیٖن وٕچھُتھ، بنگلہٕ وٕچھُتھ، کمپلیکس وٕچھُتھ، دیٖن وٕچھُتھ نہٕ، اگر دیٖندارس دکہٕ دیُتُتھ، ژےٚ کوٚرُتھ فساد قٲیِم، ژےٚ کوٚرُتھ فساد قٲیِم، ژےٚ کوٚرُتھ فتنہٕ قٲیِم۔ بیان کران محمد رسول اللہ۔ اگر نہٕ دیٖن وٕچھُتھ، اگر نہٕ کردار وٕچھُتھ، ژےٚ کتھ، یہِ ہسا یہِ، ترٛووُتھ آب، ژےٚ کُس بیول ووٚوُتھ؟ فسادُک تہٕ فتنُک۔ امہِ سۭتۍ واتہِ فساد تہٕ فتنہٕ۔ گۄڈٕنیُک فساد گوٚو، یہِ نکاح روزِ نہٕ پایدار، اتھ منٛز روزِ نہٕ تسکیٖنِ قلب، روحٲنی اطمینان، یہِ بنہِ نہٕ بہتریٖن تہٕ رُت دُنیا۔ یہِ راے گۄڈٕنیتھ۔ مےٚ اوس اوترٕ ییٚتھی دوس اکھ ونان نمازِ پتہٕ، دپان أکِس جایہِ چھُ پیغام آمُت لڑکہٕ سٕنٛدِ طرفہٕ، لڑکہٕ والیو طرفہٕ، کورِ مٲلۍ گٔے ژھانٛڈنہِ وۄنۍ معلوٗم کرنہِ۔ یہِ ووت أکِس جایہِ دُکانس پٮ۪ٹھ، اتہِ لوٚگ وننہِ، ہتہٕ حض فلٲنۍ چھُ، فلٲنۍ سُنٛد بچہِ، سُہ کیٛاہ کرن، سُہ کیُتھ، تٔمۍ سُنٛد کردار، تٔمۍ سُنٛد گُفتار، تٔمۍ سُنٛد وۄتھٕ بیٹھ، تِہُنٛد گرٕ، تٔمۍ سُنٛد کٲم کار۔ دپان، امہِ ساتہٕ چھُ لڑکہٕ پران، اشہد ان لا الہ الا اللہ۔ یِہوٚے لڑکہٕ چھُ بانگ پران۔ یہِ چھا ظہرٕچ بانگ؟ یہِ چھا عصرٕچ بانگ؟ یہِ چھا مغربٕچ بانگ؟ یہِ چھُ بانگ پران، ییٚمِس لڑکس متعلق کورِ وٲلۍ معلوم کران، ییٚمِس نِش یہِ معلوم کران۔ سُہ ووتُس، دوٚپنس، أکۍ چھُ یِہوٚے پرن وول، اذان دِنہٕ وول، یِہوٚے چھُ یہِ لڑکہٕ یُس پران، اشہد ان محمدا رسول اللہ۔ اورٕ چھِ پَے، اورٕ کیٛاہ وَنان، اَسہِ کَتہِ چھُ بٲنٛگِس سۭتۍ کَرُن کورِ؟ رو دیٖن، رو مزاج۔ بیٚیہِ جایہِ گٔے معلوم کرنہِ لڑکہٕ کیٛاہ کران۔ دپان، واریاہ کٲم کار رُت کران، اصل لڑکہٕ، ہمسایس پلزن اکار بکار یِوان۔ اکھتُے چھُ ییٚتہِ اگر کانٛہہ گُزران، تٔمِس چھُ سُے دِوان سرٛان۔ وۄنۍ چھُ اَسہِ أمِس یِہوٚے آو اَسہِ وۄنۍ أتِس میتن سرٛان دِنۍ۔ یُس قبر کھنہِ، یِہوٚے آو اَسہِ اَتہِ۔ یہِ چھُ کردار سون۔ أسۍ ژھانٛڈان کیٛاہ چھِ؟ کمزور، اہم تریٖن اکھ وجہ سٲنۍ نکاح کیٛازِ چھُنہٕ اطمینانِ قلب آسان؟ اَتہِ کیٛازِ چھُنہٕ سکوٗنِ قلب حٲصِل گژھان؟ خوشی کیٛازِ چھَنہٕ؟ نتہٕ چھِ عظیٖم خوشی۔ یتھ خوشی پٮ۪ٹھ مردس وننہٕ آو، ولیمہ کر، دعوت دِ۔ یہِ کتھ چھِ؟ دعوت کتھ چھِ؟ خوشی۔ مگر وجوہات کیٛاہ چھِ؟ خوشی بجایہِ چھُ یہِ نکاح اسہِ وبالِ جان باسان۔ یہِ چھُ درندٕ صفت جانور باسان اسہِ، نعوذ باللہ۔ وجوہات چھِ، أسۍ چھِ نکاح وِزِ ییٚمہِ ساتہٕ یہِ ژھانٛڈنہِ أسۍ نیران، أسۍ چھِ نیران میدانس اندر، مگر چیٖز چھِنہٕ أسۍ تہِ وٕچھان، کوالٹی چھِنہٕ سۄ وٕچھان، معاملات چھِنہٕ تِم وٕچھان یِم بیان کریاے رسول اکرمن صلی اللہ علیہ وسلم۔ گوٚو گۄڈٕنیتھ ییٚلہِ اَسہِ دیٖنٕے روو، ییٚلہِ نہٕ کردارٕے وٕچھ، یہِ چھُ گۄڈٕنیُک اکھ وجہ کہِ سٲنۍ نکاح چھِ کمزور۔ اور ییٚلہِ نہٕ أمِس یہِ معاشرٕ دی ژھونٛڈ، یہِ چھُ اکھ وجہ کہِ نکاحن اندر چھِ وٲنٛس تھدان، نکاح چھِنہٕ گژھان، پتہٕ ییٚلہِ گژھان تہِ اطمینان چھُ۔ یہِ چھُ اکھ اہم تریٖن وجہ، گۄڈٕنیُک وجہ۔ دوٚیِم وجہ چھُ، سُہ گوٚو لڑکہٕ وٲلۍ ٲسۍتن یا لڑکی وٲلۍ ٲسۍتن، پریشان چھِ دۄنوَے، کوٗر تہِ تہٕ لڑکہٕ تہِ۔ یِمو چھِ الگ الگ تِم وۄمید تہٕ خواب بسٲومٕتۍ ذہنس منٛز، یِم یِہنٛدِ معیار کھۄتہٕ تھٔدۍ چھِ۔ أمۍ چھُ بنوومُت آیڈیلزم، اکھ ذہن، أمۍ چھُ پنٕنۍ ذہن سٲزی ییٚمہِ اندازٕ کٔرمٕژ کہِ مےٚ گژھِ گۄڈٕ یہِ آسُن، ادٕ کرٕ بہٕ نکاح، مےٚ گژھِ گۄڈٕ یہِ آسُن، ادٕ کرٕ بہٕ خاندر۔ مگر سُہ اُمید پوٗرٕ کرنس تام چھِ وٲنٛس تھدان، وٲنٛس گٔے تھدان، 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 تھدان۔ مثلاً، حصوٗلِ تعلیٖم چھُنہٕ گۄناہ، مگر اکھ کوٗر، یہِ چھِ دپان، مےٚ گژھِ ییٖژ تعلیٖم آسٕنۍ، ییٖژ ڈگری آسٕنۍ۔ أمۍ چھِ تعلیٖم بنوومُت اکھ ذہن کوٚرمُت امہِ خٲطرٕ تیار، ذہن سٲزی۔ دوٚیِم، ڈگری حٲصِل کٔرِتھ روزگار ژھانڈان کس؟ کوٗر۔ وارٕ سمجھزیو، یِم چھِ زٕ چیٖز۔ حصوٗلِ تعلیٖمس کۭژاہ وٲنٛس گژھِ؟ اور امہِ پتہٕ چھِ روزگار وۄنۍ تلاش کران کس؟ لڑکی۔ مگر وٲنٛس گٔے تھدن تھدن۔ پتہٕ ییٚلہِ وۄنۍ أمِس نکاح گژھان تہِ چھُ، مگر وٲنٛس چھِ تٔتھۍ آسان وٲژمٕژ۔ پتہٕ چھِ دپان، یِم ڈگری زالہٕ ہاکھ بہٕ سارے، مگر یِمو بدل گوٚژھ مےٚ یورٕ آلو گژھُن موجے، اما جان۔ پتہٕ چھُنہٕ بچہٕ آسان، اگر حظ نکاح گوٚو تہِ، پتہٕ چھِ بچہٕ سٕنٛدِ خٲطرٕ ترسان آسان۔ یہِ چھِ دپان، یِم ڈگری زالہٕ ہاکھ بہٕ، ڈگری گۄناہ چھُ، مگر اطمینان چھُنہٕ وۄنۍ۔ یہِ چھُ بیٛاکھ وجہ۔ وقتی اجازت چھُ حصوٗلِ تعلیٖمس، خصوٗصاً دیٖنی تعلیٖمی جایہِ۔ وقتی اجازت، مگر یِہوٚے پتہٕ بناوُن معاملہٕ۔ اگر اکھ عٲلِم تہِ یِہوٚے معاملہٕ بنایہِ، بہٕ گژھٕ حافظ قرآن آسُن، پتہٕ گژھِ عٲلِم آسُن، پتہٕ گژھِ أمِس ڈگری آسٕنۍ، امہِ پتہٕ گژھِ أمۍ کُنہِ جایہِ مدرسہٕ آسُن، پنُن سکوٗل آسُن، ادٕ کرٕ بہٕ نکاح۔ اگر أمۍ تہِ یہِ بنوو معیار، وٲنٛس تھدے، اور وٲنٛس تھدنہٕ پتہٕ اگر گوس وۄنۍ نکاح، مگر عظیٖم نعمت یۄس بچہِ چھِ، یہِ بچہِ چھُنہٕ أمِس پتہٕ میلان۔ اور یہِ تہِ چھُ بیٛاکھ وجہ گژھان۔ یہِ چھُ اہم معاملہٕ اکھ۔ لہذا اتھ سۭتۍ چھُ بیٛاکھ معاملہٕ اکھ۔ گوٚو، اگر وۄنۍ خاندر گوٚو، بچہٕ سٕنٛز نعمت چھَنہٕ، اگر گوٚو، اور اوٚتام وٲنٛس کۭژاہ چھِ آسان گٔمٕژ؟ واریاہ طویل وٲنٛس گُزریمٕژ۔ اور وۄنۍ یُتھُے نکاح کوٚرُن، تہٕ أمۍ چھُ آسان بُجرس کھۄر ژونمُت۔ وۄنۍ ییٚلہِ گرٕ واجِنۍ بٮ۪مار گٔے، یہِ چھَس نی، باغس پٮ۪ٹھ گژھِ ہا، دُکانس پٮ۪ٹھ گژھِ ہا، دفتر گژھِ ہا، تھوٚکمُت چھُ، گرٕ واجِنۍ چھِ بٮ۪مار، أمِس چھِ تھکاوٹ باسان۔ اور اتھ منٛز چھُ أمِس پُٹھٕ کلام تہِ ژلان کُنہِ ساتہٕ نیٖرِتھ۔ گوٚو، ہش تہِ پان، ہش کیٛاہ کرِ وۄنۍ أہنٛزِ ڈگری، أہنٛدِس تنخواہس؟ ہیہَر باب کیٛاہ کرِ أہنٛدِس تنخواہس؟ ییٚلہِ نہٕ یِہنٛدِس آنٛگنس اندر سۄ پھُلے ٲس، سُہ باغ اوس۔ اللہ تعالیٰ چھُ اولاد دِنہٕ وول، ییٚمِس دِیہِ دۄنوَے جِنس دِیَس، ییٚمِس یژھِ اَکُے جِنس دِیَس، ییٚمِس یژھِ کِہیٖنۍ دِیَس نہٕ۔ مگر کینٛہہ اسباب چھِ تِم، یِم أسۍ زورٕ چھِ پننہِ خٲطرٕ جنجال بناوان، زورٕ چھِ مُصیبت بناوان۔ لہذا بیٛاکھ اکھ وجہ یِم أسۍ گرن اندر معاملات چھِ، سُہ گوٚو یِہوٚے، اگر دیندار گرٕ آو، ہٹ درن چھُ سرپرست لاگان۔ مےٚ گژھِ ییٚمہِ انداز آسُن، قٲقِل کرٕنۍ، ییٚمہِ انداز آسُن، ییٚمہِ انداز آسُن۔ یہِ نہٕ کورِ ہُنٛد معیارٕے، تَمہِ کھۄتہٕ چھُ بدل معیار ژھانٛڈان، مگر صرف دُنیٲوی مفاد، صرف دُنیٲوی معیار۔ اور یۄس یہِ ہٹ درن لاگان چھُ، اور بعض دفعہ چھُ یہِ معاملہٕ تہِ گژھان، اگر وۄنۍ کوٗر نوکری چھِ لٔجمٕژ، تنخواہ چھِ انان، أمِس سرپرستس چھِ أمِس تنخواہس کُن تہِ نظر آسان۔ یِم تہِ چھِ وجوہات لبنہٕ آمٕتۍ، ییٚمہِ موٗجوٗب کورِ گرن منٛز چھِ روٗزِتھ گژھان۔ یہِ تہِ چھُ سرپرستس اکھ، کہِ یہِ چھُ رۄپیس 10,000 انان، رۄپیس 30,000 انان۔ اگر أمِس مےٚ کالے کوٚر، فی الحال ہٮ۪مہوس فٲیدٕ، ؤری ژور پانٛژھ ہٮ۪مہوس، پتہٕ وٕچھو۔ اکھ ؤریا گوٚو أمِس پانس خاندرس، ژور پانٛژھ ؤری ہٮ۪مہٕ مےٚ یوٗت لوگُس۔ یِتھۍ تہِ چھِ خوٗنخوار سرپرست، مول موج بٲے بنان۔ حالہ ہٮ۪مہوس، مکانس ہٮ۪مہوس پور کٔرِتھ، پش ہٮ۪مہوس، دُکان زٕ ہٮ۪مہوس بنٲیِتھ، توٚتام چھِ أمِس بِچارِ وٲنٛس تھدان۔ اگر یُتھ سرپرست آسہِ گرس منٛز، أمۍ سُنٛد سونٛچ تہِ چھُنہٕ صحیح سونٛچ۔ یہِ تہِ چھُ اکھ وجہ گژھان۔ ترٛٲیِو پننِس معاشرس نظر۔ یِم چھُس بہٕ تۄہہِ تِم کینٛہہ نۄصرٕ زد معاملات ونان، تۄہہِ تام واتناوان، یِم سٲنِس معاملس اندر بڑٕ حساس نوعیتٕکۍ معاملات چھِ۔ بیٛاکھ معاملہٕ، مہرٕچ زیادتی۔ مےٚ ووٚن مہر چھُ یَلہٕ، مگر بہتریٖن مہر آسان یُس گژھِ ادا کرُن۔ مہرس اندر تہِ بنے وۄنۍ دیکھا دیکھی۔ ییٚلہِ محلہٕ بوزان فلٲنِس دِتِکھ 5 لچھ، سُہ چھُ دپان میانہِ کورِ گژھن وۄنۍ 6 یِنۍ۔ أمِس ہے کوٚرُکھ 2019 منٛز، آز چھُ 2020، میانہِ گژھن 6 یِنۍ۔ ییٚمۍ وۄنۍ 6 رٔٹۍ 2020 منٛز، 21 منٛز أمِس کورِ یا بیٚنہِ خاندر کرُن، یہِ دپان اَسہِ گژھن 7 لچھ وول مہر یُس یی سُے کرون۔ یہِ بنیو بیٛاکھ وبا، مہرٕچ کثرت تہٕ مہرُک اضافہٕ، مہرٕچ زیادتی۔ یہِ مہر کیٛاہ چھُ؟ یہِ مہر یہِ چھُ، یہِ چھُ نکاحُک وسیلہٕ، نکاحُک مقصد چھُنہٕ یہِ، یہِ چھُ وسیلہٕ اکھ۔ امہِ سۭتۍ چھُ نکاح گژھان حلال۔ یہِ چھُ نکاحس تام واتنُک وسیلہٕ، مگر مقصد چھُنہٕ یہِ۔ مہر چھا مقصد؟ بیٛاکھ مُصیٖبت گوٚو یورٕ کہِ طرفہٕ جہیز، داج۔ بہٕ اوسُس اوترٕ یہِ حظ یہِ کِتاب اکھ پران، پاکِستانُک آرٹِکل اکھ چھُ چھپیومُت۔ یہِ چھُ دَپان، اَسہِ اوس گرس اندر مٔہنیوٗ کٲم کران، مگر دُکانس پٮ۪ٹھ اوسُم کٲم کران۔ یہِ حظ چھُ دُکان کِس میٲنِس فرجس وٕچھان۔ یہِ چھُ کانٛہہ آیٹم اورٕ اَنان، اندر ژانان تہٕ وٕچھان، نٮ۪بر نیران تہٕ وٕچھان۔ دَپان، واریاہ وقتا مےٚ وٕچھ أمِس یہِ بڑٕ نا اکھ سُہ أنٛدرٕے اکھ سُہ الگ اکھ۔ مےٚ دوٚپُس، ہے، ژٕ کیٛاہ وٕچھان یتھ میٲنِس فرجس؟ دوٚپُن، یہِ کۭتِس حظ گژھان؟ مےٚ دوٚپُس، ژےٚ کیٛاہ چھُے کرُن؟ دوٚپُس، مےٚ حظ چھُ کورِ خاندر، بہٕ چھُس دۄہس زینان 500، بشرطے کہِ صحت روزِ۔ ییٚمہِ دۄہ بٮ۪مار آسہٕ یا بدل کانٛہہ کٲم پیٚیَم، سُہ کامہِ دۄہ چھُم نہٕ گژھان اَتھٕ، سُہ کامہِ دۄہ چھُم نہٕ میلان، سُہ مۄکلے تِم 500۔ مگر ییٚمہِ دۄہ بہٕ وۄنۍ 500 کماوان چھُس، فی دۄہ چھُس بہٕ 100 تھوٚد تُلان، 4 چھُس گرٕ خرچس لاگان۔ یہِ 100 چھُس کران جمع کورِ ہٕنٛدِ جایداد خٲطرٕ۔ 20,000 چھِن کٔرمٕتۍ جمع۔ یہِ فرج کۭتِس یِوان؟ کورِ دِمہٕ ہا فرج سۭتۍ۔ پاکستان کِس معاشرس اندر چھُ زبردست نوسُک داجُک، جہیزُک۔ زبردست نوسُک پاکستان کِس معاشرس چھُ لُکن۔ تہٕ أسۍ تہِ چھِنہٕ پتھ، أسۍ تہِ چھِ تتھ منٛز واریاہ برٛونٛہہ۔ یہِ جہیز کیٛاہ چھُ آسان؟ یہِ مانٛگ کیٛاہ چھِ آسان؟ گرٕ چھُ بساوُن لڑکس، گرٕ ویٚٹھ چھُ بناوُن لڑکس، جایداد چھُ بناوُن لڑکس۔ اکھ گژھِ کوٗر یِنۍ، بیٚیہِ گژھِ تعلیٖم یافتہٕ آسٕنۍ، بیٚیہِ گژھِ نوکری کران آسٕنۍ، بیٚیہِ گژھِ یوٗت جایداد اَنٕنۍ۔ یہِ چھُس لالچی بہٕ تہِ، یہِ چھُو تُہۍ تہِ۔ یہِ جہیز مانٛگ۔ وٕچھون ابا بکر صدیق رضی اللہ، وٕچھون عمر الفاروق، وٕچھون محمد رسول اللہ۔ مانٛگ لٔج، مشہوٗر واقعہ۔ حضرت عمرن دوٚپ، آز ترٛاوَن صدقہٕ خٲراتس منٛز پتھ ابو بکر صدیق رضی اللہ۔ چھا مشہوٗر واقعہ، تۄہہِ بوٗزمُت، ساسہِ لٹہِ آسِوٕ تۄہہِ بوٗزمُت، ہتہِ لٹہِ آسِوٕ بوٗزمُت۔ مگر ییٚلہِ وۄنۍ اوٚن ساروٕے، اَتی فرموو حضرت عمرس، عمر کیٛاہ اوٚنُتھ؟ دوٚپُن، سٲرسٕے کوٚرُم نٮ۪صف با نٮ۪صف۔ نٮ۪صف حض اوٚنُم تُہنٛدِس آلوس یا رسول اللہ۔ یہِ مےٚ گرٕ اوس، گرٕ ویٚٹھ اوس، نٮ۪صف تھووُم گرِ، نٮ۪صف کوٚرُم پیش۔ تۄہہِ منٛگوٕ نٮ۪صف تھوو۔ وۄنۍ چھُ عمر پیاران، آز ترٛووُم پتھ ابو بکر صدیق۔ فرموس، ابا بکر، وَن سا ژٕ۔ دوٚپُن، یہِ کینٛژھا اوسُم سورُے حض اوٚنُم۔ فرموس، گرِ کیٛاہ تھووُتھ؟ دوٚپُن، نامِ حضرت اللہ۔ عمرن ترٛوو سر بۄن کُن، دوٚپُن، عمر، آز تہِ پوٗشیس نہٕ۔ یِم سورُے نبی سٕنٛدِس اِشارس پٮ۪ٹھ قۄربان کران، مال دولت، گرٕ، گرٕ ویٚٹھ، سورُے قۄربان۔ مگر ییٚلہِ عائشہ ہس نکاح گوٚو با رسول اللہ، حفصہ ہس نکاح گوٚو با رسول اللہ، اکھ اوس صدیق اکبر سُنٛد جگرُک حصہٕ، بیٛاکھ اوس فاروق اعظم سُنٛد۔ تِمو نیوٗ گرٕ ویٚٹھ یورٕ سۭتۍ، تِمو نیوٗ جایداد سۭتۍ۔ تِمو سٲرۍ نٔٹۍ، ترام، سرتل، چٲنۍ، سۄن۔ سام ہیٚیِو، وجوہات کیٛاہ چھِ اَسہِ؟ أسۍ کتٮ۪س چھِ رُکِتھ؟ سون ٹھہراو کتٮ۪ن؟ یہِ جہیز تہٕ مہرٕچ کثرت، یہِ چھُ بیٛاکھ اکھ وجہ یُس ییٚمہِ موٗجوٗب سانہِ کورِ گرن منٛز یا لڑکہٕ تہِ وٲتۍ، ییٚلہِ تِمن مہرِ تلاش گوٚو، ییٚلہِ نہٕ کورِ تِم پسنٛدٕے کٔرۍ، بہٕ کرٕ أمِس سۭتۍ، یہِ چھُ نٮ۪ماز پرناوان، أمِس گژھِ وٕنکٮ۪ن کہِ معاشرُک آسُن، أمِس گژھِ چال ڈال وٕنکٮ۪نٕچ آسٕنۍ۔ یہِ گژھِ بِہٲرۍ نٲیدس نِش مسکہٕ آسن وول آسُن، أمِس گژھِ ٹوٚپ ییٚمہِ آیہِ آسُن، أمۍ سُنٛد پکُن رفتار گژھِ ییٚمہِ آیہِ آسُن۔ یہِ چھُ سادٕ مزاج، یہِ نٮ۪ماز پرن وول، یہِ چھُ دۄنوَے طرفہٕ أسۍ کمزور۔ لہذا ییٚلہِ یہِ چیٖز معاملہٕ بنہِ تہٕ نتیٖجہٕ نیرِ، یہِ جنسی تسکیٖن، روحٲنی تسکیٖن گژھِ بازرس منٛز حٲصِل، گرس منٛز آسہِ نہٕ۔ تہٕ یُس چیٖز انسان بازرٕ انہِ، سۄ چھِ اخلٲقی گراوٹ، سۄ چھِ معاشرٕچ تبٲہی۔ تِم وجوہات چھِ وٕچھان أسۍ اور تِم اسباب لبو برونٛٹھ کُن زیادٕ۔ اگر اتھ اندر غفلت شٲری گٔے، یِم کٔرۍ مےٚ مختصر کینٛہہ چیٖز بیان۔ مگر نکاح کرنہٕ پتہٕ ییٚلہِ وۄنۍ نکاح گژھان چھُ تہٕ تمہِ ساتہٕ کم کمزوری چھِ آسان، چونکہ جہیزُک کوٚر مےٚ مختصر بیان، مگر انشاءاللہ اگر اتھ پٮ۪ٹھ موقعہٕ آو تتھ پٮ۪ٹھ کرو مزید تفصیلی گفتگو بیٚیہِ۔ تہٕ مگر بہٕ چھُس بیٚیہِ عرض کران تۄہہِ سارنٕے مُسلمانن، اگر یِم کمزوری سٲنِس معاشرس اندر، سانٮ۪ن گرن اندر چھِ، یِم کمزوری کرو دوٗر۔ اللہ تعالیٰ ہس منٛگو ربِ کریم بنٲیِن سون معاشرٕ با اخلاق معاشرٕ، با کردار معاشرٕ، اور ربِ کریمس منٛگو ربا سارنٕے بچین ہٕنٛدۍ سُہاگ کر تِمن عطا، اور یِم جوان چھِ نِکہٕچ وٲنٛسہِ وٲتمٕتۍ، اللہ تعالیٰ کٔرِن تِمن تہِ خانٛدرٕکۍ سامان فراہم، اللہ تعالیٰ کٔرِن تِمن تہِ پنُن پنُن شریٖکِ حیات عطا۔ وآخر دعوانا أن الحمد لله۔ بسم الله والصلاة والسلام على رسول الله. أما بعد، أعوذ بالله من الشيطان الرجيم. ولقد أرسلنا رسلا من قبلك وجعلنا لهم أزواجا وذرية. فرماوان رب العالمین، یِم تہِ حض تۄہہِ برونٛٹھ اَسہِ پیغمبر سوٗزۍ یا رسول اللہ صلی اللہ علیہ وسلم، تِم بنٲے أسۍ لهم أزواجا وذرية، صاحبِ عیال، گرٕ واجنہِ وٲلۍ اور عیال وٲلۍ۔ یہِ چھُ یہِ سورہ رعد کِس آیس اندر۔ لہذا مشترک سنت چھُ پیغمبرن ہُنٛد، سُہ اوس سادٕ اندازس اندر نکاح سپدان، سادٕ مزٲجی اندر نکاح، اسراف بغٲر، رسم و رواجو بغٲر۔ یہِ چھِ عبادت، نکاح چھُ عبادت، یہِ چھُ سنت، سنت چھِ عبادت۔ نبی سُنٛد اکھ اکھ طریٖقہٕ چھُ سانہِ خٲطرٕ باعث خیر، اُمت خٲطرٕ۔ لہذا یتھ اندر خیر آسہِ، ثواب آسہِ، یہِ چھِ عبادت۔ تہٕ عبادت چھنہٕ محتاج رسم و رواجن، امہِ نِش گژھِ یہِ مبرا آسٕنۍ۔ اور وجوہات چھِ کہِ خاندرٕکۍ سامان پوٗرٕ کران کران چھِ وٲنٛس تھدان، یُس اسہِ معاشرس اندر اکھ نوسُر چھُ پٲدٕ سپدان۔ بہرحال، یُس بہٕ کینٛہہ چیٖدٕ چیٖدٕ واقعات کرن بیان، اللہ تعالیٰ ہس منٛگو ربِ کریم بچٲیِن اسہِ یِمو یچھ کامیو نِش، اللہ تعالیٰ بچٲیِن امہِ فرسوٗدٕ خیالاتو نِش، اسہِ کٔرِن باشعوٗر تہٕ باحِس بنٲیِن اللہ تعالیٰ، اسہِ کٔرِن اسلٲمی حِس عطا، اسلٲمی شعوٗر عطا، فہمِ دیٖن سپدِن عطا۔ اللہ تعالیٰ ہس منٛگو ربِ کریمہ، یِمن نکاح گٔے تِمن جٲیز تمنا، گۄڈنیُک تمنا چھُ آسان اولاد گژھِ۔ اللہ تعالیٰ کٔرِن سارنٕے بنٲیِن صاحبِ اولاد، صالح صالحین صالحات کٔرِنکھ عطا۔ یِمن دِتمٕتۍ چھِن اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ یِم پیاران چھِ ربِ کریم بخشن تِمن تہِ یہِ نعمت۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ ہس کرو زارٕ پارٕ، اللہ تعالیٰ کٔرِن سٲنۍ جٲیز آرزو پوٗرٕ، جٲیز تمنا پوٗرٕ۔ اللہ تعالیٰ کٔرِن اَسہِ یچھ کامیو نِش کٔرِن تحفظ فراہم، سلامتی فراہم۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے رٕتٮ۪ن مُرادن اندر کامیاب، رٕتٮ۪ن مقصدن اندر کامیاب۔ اور اتھ سلسلس اندر چھُ بہتریٖن اکھ انسان گژھِ ایمان منٛگُن، صحت منٛگُن، پننہِ خٲطرٕ تندرستی منٛگُن اور آخرتُک رٕژر منٛگُن۔ اللہ تعالیٰ ہس منٛگو، رۄبا، اَسہِ کر پرٛٮ۪تھ اکھ رٕژر عطا، دُنیٲوی رٕژر تہِ تہٕ اُخروی رٕژر تہِ۔ یوٚتتھ تام بہٕ اختتام کرٕ، بہٕ چھُس گُزٲرِش کران کہِ اَسہِ چھِ مسجد شریٖف اکھ، مٮ۪نٛگن وٲج چھُ علاقہٕ اکھ، تِمنٕے چھِ سلیب ترٛاوٕنۍ مسجد شریٖفس، اَتہِ تہِ ووتمُت چھُ درخواست، اَسہِ کٔرِو حض یتھ معاونت۔ بہرحال، مسجدن ہُنٛد تعمیٖر چھِ کران اہلِ ایمان۔ لہذا تۄہہِ چھُس بہٕ گُزٲرِش کران، انتظامیہ وۄتھِ ہٮ۪رٕ بۄن، بھرپوٗر معاونت کرو، اللہ تعالیٰ کرِ انشاءاللہ اسہِ دُنیا تہِ آباد، آخرت تہِ آباد۔ تہٕ یِمو مُسلمانو اسہِ پونٛسہٕ چھُ سوٗزمُت، اللہ تعالیٰ کرِ یِہِنٛدۍ سٲری جٲیز مُراد پوٗرٕ۔ اسہِ چھِ 500 رۄپیہِ آمٕتۍ، 200 چھِ آمٕتۍ۔ اللہ تعالیٰ کٔرِن شفا یٲبی عطا، رٕژرس کٔرِن وۄمیدوار۔ اللہ تعالیٰ کرِ یِہِنٛدۍ جٲیز تمنا پوٗرٕ۔ بیٚیہِ تہِ چھِ 700 رۄپیہِ آمٕتۍ، اللہ تعالیٰ بخشِن یِمن تہِ شفا۔ بیٚیہِ تہِ 100 رۄپیہِ آمُت، اللہ تعالیٰ کٔرِن یِہُنٛد مُراد تہِ پوٗرٕ، اللہ تعالیٰ بخشِن یِمن تہِ شفا اور یِہنٛدِس بٮ۪مارس۔ بیٚیہِ تہِ چھِ یہِ ہسا یہِ 500 رۄپیہِ آمٕتۍ، 2000 رۄپیہِ آمٕتۍ، یہِ ہسا یہِ اللہ تعالیٰ بخشِن یِمن تہِ شفایہِ عاجل۔ کرٛالہٕ چک تہِ حض، کرٛالہٕ چک پٮ۪ٹھ چھِ یِم آمٕتۍ یِم 2500۔ اللہ تعالیٰ بخشِن یِمن شفایہِ عاجل۔ اللہ تعالیٰ کٔرِن یِمن تہِ اتھ شفاہس اندر کامیاب، دٲیمی شفا کٔرِن عطا۔ بیٚیہِ تہِ 300 رۄپیہِ اکھ خاتوٗن سوزان، اللہ تعالیٰ بخشِن یِمن تہِ صحت و سلامتی۔ 200 رۄپیہِ آمٕتۍ، رۄب کٔرِن یِمن تہِ صحت و سلامتی عطا۔ بیٚیہِ تہِ چھِ 130 آمٕتۍ، اللہ تعالیٰ کٔرِن یِمن تہِ خیر و عافیتس اُمیدوار۔ 500 رۄپیہِ آمٕتۍ، یِمن چھِ بچی بٮ۪مار، رۄبِ کریم بخشِن یِمن تہِ شفا۔ بیٚیہِ تہِ چھُ 100 رۄپیہِ آمُت بیت المالس، اللہ تعالیٰ کٔرِن یِمن تہِ سلامتی عطا۔ بیٚیہِ چھُ اَسہِ 1000 رۄپیہِ آمُت بیت المالس، اللہ تعالیٰ کٔرِن یِمن تہِ رٕژرس اُمیدوار۔ اللہ تعالیٰ کٔرِن یِہنٛزِ وٲلِدس تہِ رٕژر عطا۔ بیٚیہِ تہِ یِم گرٕکۍ معاملات آسن، رۄبِ کریم بخشِن سٲرسٕے سلامتی۔ بیٚیہِ چھِ 10,000 رۄپیہِ اَسہِ مسجد شریٖفس آمٕتۍ، یُس مےٚ اوترٕ تہِ بیان کوٚر، تۄہہِ چھُ سارنٕے معلوٗم، مؤذن سابقہ محترم غلام قادر ڈار صٲب، یۄس یِہٕنٛز گرٕ واجٮ۪نۍ گُزرے، اللہ تعالیٰ کٔرِن غریٖق رحمت، اللہ تعالیٰ کٔرِنَس پُر نوٗر قبر عطا، اللہ تعالیٰ کٔرِنَس رٕژرُک عالم تَتیُک عطا، تہٕ یہِ پونٛسہٕ ٲسِن أہنٛدِس حقس منٛز قبوٗل۔ بیٚیہِ تہِ چھُ بیٛاکھ نوجوان 500 رۄپیہِ سوزان، اللہ تعالیٰ کٔرِن تمام گرٕ بٲژن أمِس سان سلامتی عطا۔ بیٚیہِ تہِ 200 رۄپیہِ آمٕتۍ، اللہ تعالیٰ کٔرِن رٕژرس اُمیدوار۔ 300 رۄپیہِ آمٕتۍ چھِ شُکرانٕکۍ سوٗزمٕتۍ، اللہ تعالیٰ ہن چھُ یِمن پایہِ تکمیٖلس واتنومُت، بچی ہُنٛد نکاح سپدیومُت۔ اللہ تعالیٰ کٔرِن سارنٕے۔ کٔرِنۍ خۄش خرم زندگی عطا۔ بیٚیہِ تہِ چھُ 100 رۄپیہِ آمُت، اللہ تعالیٰ کٔرِنۍ عافیتس اُمیدوار۔ بیٛاکھ نوجوان چھُ 500 شُکرانٕکۍ سوزان، یِمن تہِ چھُ نکاح سپدیومُت، اللہ تعالیٰ کٔرِنۍ پایدٲری عطا، اطمینانُک نکاح ٲسِن، سکوٗنہِ قلبُک ٲسِن۔ بیٛاکھ مُسلمان چھُ 500 رۄپیہِ سوزان، اللہ تعالیٰ کٔرِنۍ سارنٕے گرٕ بٲژن سلامتی عطا۔ بیٚیہِ تہِ چھِ آمٕتۍ 600 رۄپیہِ، بیٚیہِ تہِ آیہِ 500، بیٛاکھ 100 آو، بیٚیہِ مُسلمانن 100 رۄپیہِ سوٗزمُت، اللہ تعالیٰ کٔرِنۍ یِہِنٛدۍ جٲیز حاجت روا۔ بیٚیہِ تہِ چھِ بیٚیہِ مُسلمانن اَسہِ 200 رۄپیہِ سوٗزمٕتۍ۔ یہِ ہسا یہِ، یہِ چھِ اکھ خاتوٗن اکھ دَپان، مےٚ حظ چھُ بچہِ بٮ۪مار، اللہ تعالیٰ بخشِن أمِس تہِ شفایہِ عاجل، اللہ تعالیٰ کٔرِنَس دٲیمی شفا عطا۔ بیٚیہِ حظ چھُ یہِ ہسا یہِ بے روزگٲری ہُنٛد معاملہٕ، اللہ تعالیٰ کٔرِنۍ رُت روزگار عطا، جٲیز تہٕ برکت وول روزگار عطا۔ بیٚیہِ چھم بیٛاکھ گُزٲرِش، چھانہٕ پٲرِس اندر چھُ اَسہِ محترم یہِ ہسا یہِ فیاض صٲب اکھ صاحب اکھ، اکثر بیشتر چھُ یوٗرۍ نمازِ جمعہس یِوان۔ یِمنٕے چھُ پٔتمہِ جمعہ حٲدثہٕ گوٚمُت ٹینگ پوٗرِس نِش۔ اللہ تعالیٰ کٔرِنَس شفایہِ عاجل عطا۔ سرجری چھِ آمٕژ راتس، تِہنٛز گرٕ واجٮ۪ن مےٚ شامنس فون کران، بہٕ اوسُس تَمہِ ساتہٕ گرس اندر۔ اللہ تعالیٰ بخشِنَس شفا، اَسہِ بچٲیِن گٲیلاتو نِش، حٲدثاتو نِش، بیٚیہِ تہِ یِمو مُسلمانو اَسہِ۔ بیٚیہِ تہِ چھِ اَسہِ 5000 رۄپیہِ سوٗزمٕتۍ ڈار صٲبنیو گرِکیو آکسیجن مِشیٖنہِ خٲطرٕ، اور بیٚیہِ تہِ چھِ بیٚیہِ 500 بیٚیہِ مُسلمانو سوٗزمٕتۍ تَمی مِشیٖنہِ خٲطرٕ۔ تہٕ تَمہِ ورٲے یِمو مُسلمانو اَسہِ بیٚیہِ آز چھُ سوٗزمُت تَمہِ خٲطرٕ پونٛسہٕ۔ 3000 رۄپیہِ چھُ اکھ صاحب سوزان، تانترے صٲب، عبدالرشید بٹ صٲب 2000، مُبارک احمد بٹ صٲب 1000، اور زوجے محمد ایوب شیخ 500، اور بیٚیہِ چھُ اکھ دوست، یہِ ہسا یہِ دوست محمد ڈار صٲب 500، بیٚیہِ چھُ عبدالرحمان نجار صٲب 1000 رۄپیہِ، بیٚیہِ چھُ شیخ احمد نایک 8500 رۄپیہِ سوزان اَمہِ آکسیجن مِشیٖنہِ خٲطرٕ۔ الحمدللہ، قریباً دۄن مِشیٖنن خٲطرٕ گوٚو اَسہِ پونٛسہٕ جمع حظ۔ انشاءاللہ الرحمن، بہٕ چھُس انتظامیہ حظ گُزٲرِش کران، یِم مِشیٖنہٕ دۄن کرن یِم کوٗشِشن، یہِ ہسا یہِ بازر گژھنس، مارکیٹ گژھنس، تہٕ یِم کرن یِم حٲصِل۔ اور اتھ سۭتۍ سۭتۍ یِمو مُسلمانو اَسہِ اتھ معاونت کٔر، اللہ تعالیٰ کٔرِن تِمن پنُن دُنیا تہِ آباد، آخرت تہِ تِہنٛدِ خٲطرٕ آباد۔ تِمو یُس یہِ معاونت کٔر، اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن بٮ۪مارن شفا، اور اللہ تعالیٰ کٔرِنکھ صحت و سلامتی عطا۔ رۄب تھٲینکھ پننِس عافیتس اندر، سلامتی اندر۔ کاربار وٲلۍ چھِ، اللہ تعالیٰ کٔرِنکھ کاربارس برکت۔ اللہ تعالیٰ بچٲیِن حٲدثاتو تہٕ غٲیلاتو نِش۔ اور بیٚیہِ تہِ چھِ اَسہِ وۄمید سارنٕے مُسلمانن پٮ۪ٹھ، یِمن وۄنۍ دِنَے چھُ ہیٚرٕ بۄن مسجد ییٚمہِ بستی ہِنٛدۍ یا بستی نٮ۪بر، یِم اتھ کارِ خیرس اندر شمولیت کرن۔ محترم عبدالرحمان صٲب چھُ یا باقٕے انتظامیہٕکۍ یِم افراد چھِ اَسہِ ییٚتہِ تھَسن، تِمن تام واتناوٕنۍ۔ أسۍ چھِ پُر اُمید اگر اَسہِ زیادَے اضافہٕ گژھِ، ترٛٮ۪ن مِشیٖنن، ژۄن مِشیٖنن ہُنٛد أسۍ کرو ایویلیبل، تاکہِ ییٚتہِ تھَس تہِ پلزِ پننِس محلس تہِ، محلہٕ نٮ۪بر تہِ مسٲیِل چھِ بڑان وۄنۍ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رۄب بخشِن پننُے شفا۔ اتھ سۭتۍ سۭتۍ چھُ اَسہِ بیٛاکھ مسلہٕ اکھ، ییٚتہِ تھَس تۄہہِ معروف بُزرگ اکھ، مرحوٗم حبیب اللہ شیخ صٲب آف نوگام، یِمو حال حالٕے انتقال کوٚر، تِہنٛدیو گرِکیو تہِ ٲس اَسہِ شیٚچھ سوٗزمُت۔ محترم بٹ صٲب گوٚو پنُن وفد ہٮ۪تھ تور، اور انتظامیہ طرفہٕ گٔے یِم افراد، تہٕ تِمو دِژ اَسہِ اکھ مِشیٖن اَمہِ خٲطرٕ حظ۔ تِہنٛز تہِ آیہِ اکھ مِشیٖن اَسہِ، یۄس قریباً شاید چھِ سۄ دۄن بٮ۪مارن ہیٚکہِ سۄ اَکی ساتہٕ آکسیجن دِتھ۔ سۄ چھِ بٔڑ مِشیٖن اَسہِ وٲژمٕژ تِہنٛدِ طرفہٕ۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ غریٖقِ رحمت، قبر کٔرِنَس پُر نوٗر، لواحقیٖنن صبرِ جمیٖل عطا۔ یہِ مِشیٖن ٲسِن، یُس یہِ معاونت گٔے تِہنٛدیو گرِکیو طرفہٕ، اَمیُک فیض وٲتِن یِہنٛدِس میتس۔ اللہ تعالیٰ بخشِن سارنٕے یِم اَسہِ سٲنۍ گُزریمٕتۍ چھِ، اللہ تعالیٰ کٔرِن تِمن تہِ قبر پُر نوٗر۔ تہٕ اَمہِ ورٲے تہِ یِمو مُسلمانو یہِ ہسا پونٛسہٕ چھُ سوٗزمُت، بیٚیہِ تہِ 100 رۄپیہِ آمٕتۍ، بیٛاکھ 100، 200 چھِ آمٕتۍ، بیٚیہِ تہِ مسجد شریٖفس دۄیو 200 رۄپیہِ سوٗزمٕتۍ، بیٚیہِ تہِ چھِ آمٕتۍ 120 رۄپیہِ۔ اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛدۍ جٲے۔